کھڑ ژوٚٹ چھُ گُل گوٚمُت، تنہا پتھر پیوٚمُت۔ اڑ ژوٚٹ چھُ گُل گوٚمُت، تنہا پتھر پیوٚمُت۔ واوَن چھُ لرِ ترٛوومُت، حٲران کٔرِتھ گوٚمُت۔ واوَن چھُ لرِ ترٛوومُت، حٲران کٔرِتھ گوٚمُت۔ تہِ زانہِ پان میون، کُس دود سٔنِتھ گوٚو۔ نتہٕ زانہِ سُہ نگار یُس نقش کھٔنِتھ گوٚو۔ رُخسانہ، مےٚ چھُ سخ افسوس۔ یہِ غریٖب بِچارٕ ژھُنُکھ حوالاتس منٛز قتل کٔرِتھ۔ دوٚپمَے حض، أمِس چھُ ۂٹِس پٮ۪ٹھ نِشان۔ یہِ چھُ آز راتھ کیُتھُے قتل آمُت کرنہٕ۔ مگر یہِ کٔمۍ سُنٛد طاقت آسہِ، یُس راتھ کیُتھ حوالاتس منٛز ووت تہٕ ژھُنُکھ یہِ بِچارٕ مٲرِتھ؟ یہِ گوٚو أنٛدرِم نفر، ییٚمۍ یہِ کٲم کٔرمٕژ چھِ۔ مگر رُخسانہ، اکھ کتھ وَنَے، اَسہِ پَزِ بڑٕ حٮ۪سَس منٛز روزُن، تِکیٛازِ خبر یہِ ما کھالن اَسی پٮ۪ٹھ۔ مگر اَسہِ کیٛاہ گوٚو؟ ژےٚ چھے نہٕ خبر۔ یہِ سورُے کینٛہہ آو اَمہِ موٗجوٗب کرنہٕ، تِکیٛازِ یِم چھِ یژھان اِلزام اَسہِ دیُن۔ اَسہِ پَزِ اَتھ مُتعلق کانٛہہ نتہٕ کانٛہہ تدبیٖر سونٛچُن۔ مےٚ وَن تہٕ یہِ SHO صٲب کیٛاہ چھُ وَنان؟ سُہ چھُ اَتھ معاملَس منٛز روشِتھ۔ زَن تہِ چھُ اَتھ کیسَس منٛز ژھۄپہٕ کٔرِتھ بِہِتھ۔ اَکھ کَتھ تھٲیزِ یاد، اگر نہٕ أسۍ اَتھ معاملَس منٛز حٮ۪سَس منٛز روٗدۍ، یِم کَرَن اَسہِ پھساونٕچ کوٗشِش، تِکیٛازِ یہِ چھِ اَسی خلاف اَکھ سٲزِش۔ اچھا۔ کیٛاہ؟ تُہۍ بوٗزِو میٛٲنۍ کَتھ۔ یہِ گٔے سٲرٕے ڈیڈی یِنۍ چال۔ تٔمِس چھِ کٔمِس تام رۄپیہِ دِژمَژٕ تہٕ یہِ مارنووُن أنٛدرَے۔ مگر رُخسانہ، اَتھ منٛز آسَن سانہِ ڈِپارٹمنٹٕکۍ نفر تہِ اِنوالو۔ ییٖتِس کالَس نہٕ تِم اَتھ منٛز مُلوث گژھن، تیُتھ کال چھُنہٕ پاسِبل زِ حوالاتَس منٛز یی کانٛہہ نفر قتل کرنہٕ۔ أسۍ چھِنا وَنان، پَنٕنۍ کۄکَر نَے باداے، لُکہٕ ہٕنٛدِس مٔرِس کیٛازِ ترٛایہِ ٹھوٚپ؟ رُخسانہ، ژٕ کر اَکھ کٲم، ژٕ گژھ گرٕ تہٕ تَتہِ وٕچھ ژٕ ہوا نوا کیٛاہ چھُ۔ تُہۍ چھِو ٹھیٖک وَنان۔ بہٕ گژھٕ گرٕ، بہٕ کَرٕ اَتھ معاملَس منٛز معلوٗم زِ دٔلیٖل کیٛاہ چھِ۔ ٹھیٖک چھُ، you may go now. دوٚپمَے، توٚر یہِ فِکرِ آز کبیٖر زٲلدار کَس چھِ وَنان؟ دوٚپمَے، چٲنِس ہاکَس چھا پاکھ آسان دیُن؟ پَتہٕے لٔجِکھ نہٕ۔ یہِ نفر آے حوالاتَس منٛز اَڑٕ ژوٚٹ قتل، تہِ کِتھ کٔنۍ گوٚو؟ اگر ژےٚ یہِ SHO ساتھ دیہِ ہے نہٕ، ژٕ کیٛاہ کَرٕہَکھ تیٚلہِ؟ تٔمِس اوس ساتھ دیُن ضروٗری۔ اگر سُہ ساتھ دیہِ ہا نہٕ، أسۍ کَتہِ گژھٕ ہاو کامیاب اَتھ سلسلس منٛز؟ دوٚپمَے، ژٕ وَن تہٕ مےٚ، تٔمۍ کوتاہ کھیوٚو؟ کَتھٕ کَر وارٕ وارٕ۔ ہاے۔ تٔمۍ کھیٚیہِ اتھ منٛز برابر 50,000 رۄپیہِ تہٕ 50,000 کھیٚیہِ تٔمۍ نفرن، ییٚمۍ سُہ حوالاتس منٛز مور۔ ہے، دوٚپمَے ژھۄپہٕ کر، دیوارن تہِ چھِ کَن آسان۔ کبیر زٲلدارس چھِ تتھ معاملس منٛز لبہٕ تہِ ساتھ دِوان، یتھ معاملس منٛز سُہ قدم تُلہِ۔ خبر ژےٚ چھُے فِکرِ تران؟ مگر اکھ کتھ ونتو، ییٚمہِ خٲطرٕ اَسہِ یوٗتاہ کرییو، تتھ درٛاوا کینٛہہ پھل؟ پھل چھُ پانے نیران۔ ایس ایچ او صٲب اوسُم وُنۍ فون کران، دپان اوسُم فونس پٮ۪ٹھ، وۄنۍ ہسا چلہِ ییٚتہِ سورُے چون تہٕ میون، تہٕ یُس یتھ منٛزس یِیہِ، سُہ یِیہِ پتھ کوہِ کاف واتناونہٕ۔ چٲنۍ مٲلۍ ماجہِ کٔر میانہِ ماجہِ بڑٕ اِنسلٹ۔ یہِ ٲس اوترٕ چون گرٕ ٲس آمٕژ۔ نہ، تہِ ہیٚکہِ نہٕ سپدِتھ۔ تِمو اوسُس داجس مُتعلق ووٚنمُت۔ مگر میون مول اوس اکھ معموٗلی ٹیٖچر۔ تٔمِس کتہِ گٔیہِ داجس خٲطرٕ رۄپیہِ جمع؟ ییٚلہِ اِنسان کوٗشِش کرِ، تیٚلہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ ٲخٕر چھُنہٕ اَسہِ ناو تہِ تھوٚد۔ تہٕ لُکھ تہِ چھِ وُچھان زِ أمِس کیٛاہ آسہِ ہورٮ۪و سۭتۍ دیُتمُت۔ مگر زاہد صٲب، ییٚلہِ تۄہہِ اوترٕ میون ڈیڈی وُچھون، تُہۍ کیٛازِ ژٔلوٕ جلدی؟ مےٚ زَن توٚر نہٕ فِکرِ۔ وۄنۍ کیٛاہ کرٕ ہا بہٕ تِمن سۭتۍ؟ یِمن رِٹایر گٔژھمٕتۍ نفرن چھُنہٕ آسان دٮ۪ماغ ٹھیٖک۔ زاہد صٲب، کتھ کٔرِو ٲس چھٔلِتھ۔ ژےٚ چھُے نہٕ کتھ کرنُک تمیٖز۔ مےٚ چھُ تمیٖز کتھ کرنُک، مگر ژٕ وُچھ، ژٕ کیٛاہ چھُکھ ونان۔ ژٕ چھکھ معموٗلی نفرن مُتعلق کتھ کران تہٕ تِہنٛدٮ۪ن کینٛہہ ویٹھٮ۪ن الفاظن پٮ۪ٹھ چھکھ نارو نار گژھان۔ ییٚمِس اِنسانس نہٕ زاگ تہٕ پرٛون الگ الگ تگہِ کرُن، تٔمِس یی نہٕ وننہٕ تعلیٖم یافتہٕ، یعنی کوالیفایڈ اِنسان۔ اسہِ چھِ پَے زِ اسہِ کیٛاہ چھُ کرُن تہٕ کیٛاہ چھُنہٕ کرُن۔ مگر میٲنۍ پیرنٹس چھِنہٕ رِشتس منٛز چٲنِس رٲضی۔ میون مول تہٕ موج چھِنہٕ چٲنِس رِشتس منٛز مےٚ رٲضی۔ یہِ چھُ ٹھیٖک، مگر میٲنۍ مٲج چھِ بڑٕ اصوٗل پرست۔ تِم چھِنہٕ داجس لبیک کران، تِکیازِ مےٚ ہِشہِ لچھِ بزٕ کورِ چھِ مٔنٛزِ اتھٕ دٲرِتھ بِہِتھ، تہٕ بیٚیہِ تہِ چھَس بہٕ ڈاکٹر، بیٚین صحت یافتہٕ بناوان، تہٕ یہِ تہِ چھُ مےٚ پروفیشن۔ مےٚ دوٚپ، اوے کرٕ بہٕ ژےٚ سۭتۍ خانٛدر، تِکیازِ مےٚ میلہِ چانہِ گرِ واریاہ داج۔ گوٚو لول چھُنہٕ چٲنِس دِلس منٛز۔ ژٕ چھُکھ لالچی، دھوکہٕ باز۔ بہٕ چھُس ڈاکٹر زاہد۔ یۄس بہٕ زال ترٛاوٕ، سُہ کرِ نہٕ وۄنۍ واے تہِ۔ یُس اصلی تعلیٖم یافتہٕ آسہِ، سُہ کری ژےٚ رِجیکٹ۔ مےٚ ٲس نہٕ پَے ژٕ سونٛچکھ اَمہِ طریٖقہٕ۔ میون سونٛچنُک چھُ اصلی طریٖقہٕ۔ بہٕ چھَس خۄداے سُنٛد شُکُر کران زِ مےٚ لٔج گۄڈٕنیتھٕے پَے زِ ژٕ کیٛاہ چھُکھ۔ نتہٕ آسہِ ہا میانہِ زندگی وبالہِ جان آمٕژ۔ کِنہٕ میٲنۍ جوٲنی اَڑژٔٹھ گژھِ؟ بہٕ وَنہٕ ضروٗر ڈیڈیَس۔ ہاں، ضروٗر وَنَس۔ وُچھ سا، اَتھ منٛز پَزِ ہٮ۪متھ کَرٕنۍ، تِکیٛازِ اللہ تعالیٰ چھُ پرٛٮ۪تھ ساتہٕ پَزرَس ساتھ دِوان۔ پَزر چھُ ٲخٕر نوٚن نیران۔ ماسٹر جی، تُہۍ چھِو صحیح وَنان، مگر مےٚ چھُنہٕ تَران فِکرِ یہِ قتل کٔمۍ کوٚر۔ ایس ایچ او صٲب تہِ چھُ اَتھ منٛز ژھۄپہٕ کٔرِتھ۔ زَنہٕ کِہیٖنۍ چھُ گوٚمُت۔ اَتھ منٛز چھُنہٕ آسان گوٚبریا غریٖب اکھ مُلوث۔ توے چھُ باسان کِہیٖنۍ چھُنہٕ گوٚمُت۔ وۄنۍ حض کٔر مےٚ اکھ چیٖز کٲم۔ مےٚ سوٗز رُخسانہ گرٕ۔ اَدٕ جان کوٚرُتھ۔ تاکہِ سۄ وٕچھِ تَتہِ ہوا نوا کیٛاہ چھُ۔ آ، تٔمِس ووٚن مےٚ اَتھ مُتعلِق۔ مگر وۄنۍ گوٚژھ میون شک صحیح آسُن۔ ہیلو۔ آ، بہٕ چھُس محمد سلطان۔ کیٛاہ دٔلیٖل؟ کٔمۍ چھُ کوٚرمُت؟ کٔمۍ چھُ کوٚرمُت؟ آ، یُس اکھ تہِ اتھ کُلِس سَگ دِیہِ، تٔمۍ سٕنٛدۍ موٗلۍ یِن پرٛاٹنہٕ۔ آ، بہٕ ووتُس۔ ٹھیٖک چھُ۔ وٕچھ سا، قدم گژھِ سوٗنٛچِتھ تُلُن، تاکہِ یُس اِنسان قدم سوٗنٛچِتھ چھُ تُلان، تٔمِس چھُ ضروٗر تَمیُک پھل میلان۔ بیٚیہِ گژھِ أکِس بیٚیِس مشورٕ ہیوٚن اَتھ مُتعلِق، تاکہِ کانٛہہ رُکاوٹ یی نہٕ۔ ماسٹر جی، تُہۍ چھِو صحیح وَنان۔ اچھا، بہٕ نیرٕ وٕنکٮ۪ن۔ ٹھیٖک چھا؟ اچھا، نیٖرِو خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ چھُ دِلس دُبراے گژھان۔ کیٛازِ؟ خٲرٕے چھا؟ بہٕ ہا چھَس گوٚبرا سونٛچان، کیٛاہ آسَن یِم شُرۍ کران مٲلِس ورٲے؟ حوالاتس منٛز مورہکھ نہٕ یِمو وارٕ۔ دوٚپمَے موجی، اَتھ حوالاتس منٛزے اوس اَسہِ سُہ لَلہٕ تہٕ باقٕے۔ اَدٕ تِمن تھی کِتھ کٔنۍ آو یہِ کرنہٕ؟ گوٚبرا، بَلایَن چھا پَتہٕ أچھ آسان؟ نہ موجی، بہٕ چھُس سخ پریشان، ییٚلہِ تہِ بہٕ اَتھ گرس منٛز کرٛکھ چھُس بوزان۔ مگر نذیٖر لالا، یہِ ہا اوس کبیٖر زٲلدارنہِ گرِ خدمت آسان راتس دۄہس کران، تہٕ أمِسٕے اَتھِ اوس جنگلس کُلۍ ژٹناوان۔ مےٚ چھُ باسان، یہِ چھِ أمِس کبیٖر زٲلدارٕنۍ چال۔ ہدٕ کیٛاہ تام چھُس باسیومُت تہٕ ژھُنُن حوالاتس منٛزٕے مارنٲیِتھ۔ دپ سا گوٚبرا، یہِ بِچور گوٚو حوالاتس منٛز اَڈٕ ژوٚٹ۔ بِچارٮ۪ن بوزٮ۪کھ تہِ کُس؟ موجی، مول تہِ نے آو وُنیُک تام۔ خبر تس کیٛازِ گوٚو ژیر۔ خبر ہا گوٚبرا، بُہٕرۍ آسہِ مےٚ ہیٚچھمٕژ۔ تتہِ پٮ۪ٹھ چھَس نا پانے بُہٕرۍ تُلٕنۍ۔ موجی، مےٚ چھِ جِگرس زٔدۍ گژھان۔ سونٛچان چھُس، مول چھُم کٲم کران، کمٲیِتھ اَنان، تہٕ بہٕ چھُس بِہِتھ پٔژھۍ سٕنٛدۍ پٲٹھۍ کھٮ۪وان۔ میانہِ گوٚبرا، یہِ ہا چھُ منشے ذات، بلکہِ اللہ تعالیٰ ہس آسہِ أتھۍ منٛز رُت کرُن۔ بیٚہہ ژٕ، بہٕ دِمے نظر، یہِ ما آو۔ بہٕ چھَس دَپان، بہٕ کیٛاہ وَنہٕ؟ مےٚ بوٗز پانہٕ، اَتھ منٛز چھُ قٲتِل میون ڈیڈی، ییٚمِچ گواہ بہٕ پانہٕ چھَس۔ سُہ اوس اَمہِ جُرمُک اِقرار کران تہٕ بَڑِ بَڑِ اَسان، تہٕ میٛٲنۍ موج تہِ ٲس اَتھ منٛز بَڑٕ خۄش۔ رُخسانہ، کیٛاہ یہِ چھَکھ ژٕ آز وَنان؟ تُہۍ کیٛاہ لٔگِو سونٛچنہِ؟ سُہ چھُ میون ڈیڈی، مگر تُہۍ سوٗنٛچِو صرف یہِ زِ سُہ چھُ اکھ قٲتِل۔ تہٕ قٲتلس گژھِ سزا میلُن۔ بِلکُل۔ أمۍ کبیٖر زٲلدارن ژھٕنۍ کم کم اَڈٕ ژٔٹۍ کٔرِتھ۔ اَکہِ اَندٕ یِم غریٖب لُکھ تہٕ بیٚیہِ اَندٕ جنگل۔ محمد سلطان صٲب، تُہۍ گٔژھِو وٕچھان، یُس بیٚیِس اَڈٕ ژوٚٹ چھُنہ کران، سُہ چھُ اَکہِ نتہٕ اَکہِ دۄہ پانہٕ اَڈٕ ژوٚٹ گژھان۔ رُخسانہ، اَسہِ آسہِ ہا یہِ کر تام گِرفتار کوٚرمُت، مگر اَسہِ حظ چھُ سُہ بیوٗٹھ اَتھ کیسَس منٛز خاموش۔ ہیلو، SHO صٲب چھِو حظ؟ ہاں، اہن حظ، آ۔ اہن حظ، بہٕ چھَس رۄخسانہ۔ آ۔ اہن حظ، سُہ اوس آز راتھ کیُتھُے آمُت مارنہٕ۔ آ، آ۔ اہن حظ، ۂٹِس پٮ۪ٹھ اوسُس نِشان۔ آ۔ نہ حظ، اَسہِ کوٚرُس معموٗلی روب جنگلس منٛز۔ نہ حظ، نہ۔ نہ حظ، سُہ اوس نہٕ مُجرِم۔ مُجرِم حظ چھُ کبیٖر زٲلدار۔ تٔمی حظ چھُ یہِ قتل کوٚرمُت۔ اہن حظ، آ، بہٕ حظ یِمہٕ وُنۍ۔ اہن حظ، جلدی یِمہٕ۔ Okay sir. یہِ اوس SHO صٲب فون کران۔ کیٛاہ اوس دَپان؟ یہِ اوس دَپان جلدی یِیِو یوٗرۍ، مےٚ چھِ ژےٚ سۭتۍ ضروٗری کَتھ کَرٕنۍ۔ مگر رُخسانہ، یہِ اوسُے ژےٚ کیٛاہ تام چوبن مُتعلِق پرٛژھان؟ مےٚ چھُ باسان أمِس چھُ اَسہِ پٮ۪ٹھ شک گوٚمُت۔ شک نہٕ، مےٚ چھُ یقیٖن یِم چھِ اَسہِ پٮ۪ٹھ اِلزام لاگنٕچ کوٗشِش کران۔ تُہۍ چھِو بِلکُل پوٚز وَنان۔ چلو، بہٕ وٕچھِ کیٛاہ آسٮ۪س وَنُن۔ نیرا بہٕ تیٚلہِ؟ نیر ژٕ۔ ہے جبار کھریا، مےٚ چھے ژےٚ کتھ ونٕنۍ۔ مےٚ چھِ حظ ونٕنۍ؟ آ، ژےٚ، بیٚیہِ کس؟ مگر ژٕ کیٛاہ حظ وَنَکھ مےٚ؟ مےٚ حظ چھِ چانہِ سارے کَتھٕ بوزمَژٕ۔ ہے، بوز یا جبارا، ژےٚ وَنَے بہٕ فٲیدٕچ کَتھ، مگر ژےٚ چھے دٔستی تَتھ پٮ۪ٹھ عمل کَرٕنۍ، تی روزِ چانہِ خٲطرٕ ٹھیٖک۔ ژٕ وَن حظ ژھوٚٹِس منٛز، ژےٚ کیٛاہ چھُے وَنُن؟ ہے، بوز یا جبارا، چون نیٚچوٗ یُس ہا نوکری کران چھُ سُلہٕ، سُہ چھُے ژےٚ نوکری ترٛاوناوُن۔ تَتھ بدلہٕ دِمَے بہٕ ژےٚ رۄپیَس 10,000۔ رۄپیہِ؟ مگر مےٚ کیٛاہ چھُ تِمن چانٮ۪ن رۄپین کرُن؟ جبارا، ژےٚ چھُے پنُن نیٚچوٗ گرِ تھاوُن۔ گۄڈٕ چھَنہٕ تۄہہِ شِکس صدر یِم کتھٕ فِکرِ تران۔ سُہ تھاوُن ژٕ گرِ تہٕ ترٛاوناوُن نوکری۔ فی رٮ۪تہٕ آسے بہٕ 10-10 ساس رۄپیہِ ژےٚ گرٕ سوزان۔ مگر تہِ کِتھ پٲٹھۍ ہیٚکہِ سپدِتھ کہِ بہٕ بیٚہناوَن پنُن نیٚچوٗ گرِ؟ مگر سُہ کتہِ مانہِ مےٚ یہِ کتھ؟ او، ییٚلہِ نہٕ چون نیٚچوٗ یہِ کتھ مانہِ، تہٕ یاد تھاو، تیٚلہِ نِمتھ بہٕ ژٕ ختم کٔرِتھ۔ ژٕے یوت نہٕ کینٛہہ، بلکہِ چون سُہ نیٚچوٗ، سُلہٕ کھوٚر تہٕ سُہ نذیٖر لوٗنگ۔ اتھ پٮ۪ٹھ کر عمل تہٕ مےٚ وَن جواب۔ بہٕ چھُسے پیاران۔ اگر نہٕ مےٚ جواب ووٚنُکھ، بہٕ چھُسے نہٕ ذِمہٕ وار۔ آ۔ اگر نَے بہٕ آز تہِ یہِ کتھ مانہٕ، تیٚلہِ کیٛاہ بنہِ؟ مےٚ پزِ ضروٗر یہِ کتھ مانٕنۍ۔ جبارا، ژٕ کیٛاہ سونٛچان؟ بوز، ژٕ گژھ گرٕ تہٕ کر مشورٕ تہٕ مےٚ وَن پھٹو پھٹ جواب۔ آ، مےٚ چھُنہٕ یوٗت وقت، بہٕ چھُسے پیاران، پگاہ ؤنۍ زِ مےٚ جواب۔ بہٕ بُلاون وٕنۍ سُلہٕ لالہٕ تہٕ تٔمِس وَنہٕ اَتھ مُتعلِق سورُے کینٛہہ۔ سُلہٕ لال، أسۍ کیٛاہ کرو پتہٕ، ییٚلہِ اَسہِ سارنٕے بٲژن تکلیٖف واتہِ؟ خبر چھیا، کبیٖر زٲلدارن چھِ دھمکی دِژمٕژ چٲنِس مٲلِس زِ یہِ کڑُن أمۍ نوکری منٛز۔ تیٚلہِ ما؟ موجی، ژٕ کیٛاہ چھکھ یہِ ونان؟ دوٚپمَے سُلہٕ لال، أسۍ ہا کھٮ۪مو غریٖبی ہُنٛد۔ اَسہِ نہ چھَنہٕ رۄپیہِ ضروٗرت۔ أسۍ ہا روزو پانہٕ ؤنۍ اِکوَٹہٕ ماے محبتہٕ سان تہٕ کَڑو خوشی سان یِم دۄہ۔ مےٚ ہا چھُ سخ کھوژُن یِوان۔ دَپان چھُس، اَسہِ غریٖبَن ہُنٛد کُس چھُ بوزان؟ یہِ چھُ نہ یِمَن ہمساین ہُنٛد حال وٕچھان۔ حوالاتَس منٛز کوٚرہَس دم، اَدٕ سُرٕ بٔنۍ کاو تہِ ووٚتھُس نہٕ بِچارَس۔ سُلہٕ لالا، ژٕ کونہ چھُکھ وَنان اَتھ مُتعلق؟ بٲجانہ، کِہیٖنۍ نہ چھُنہٕ پَرواے۔ یُس قٲتِل پانہٕ آسہِ، سُہ کیٛاہ کھوژنایہِ بیٚکِس؟ کبیٖر زٲلدار چھُ اَمہِ سۭتۍ پَنُن عٲب چھُپاونٕچ کوٗشِش کران۔ تٔمِس ہا چھِ خبر، محمد سُلطان ترٛاوِ نہٕ مےٚ یَلہٕ، تِکیٛازِ تٔمۍ ہا ژھُن اَسہِ حوالاتَس منٛز اَکھ نفر مٲرِتھ۔ وۄنۍ چھُ افسرن سۭتۍ مِلِتھ یہِ کوٗشِش کران زِ یہِ قتل کھسہِ مےٚ، مگر تٔمِس چھَنہٕ پَے، پَزر چھُ پرٛٮ۪تھ وِزِ نوٚن نیران۔ یہِ قتل کھسہِ نہٕ مےٚ، بلکہِ کھسہِ تٔمِس پانس۔ سُلہٕ لالا، مےٚ حظ چھُ پننہِ بیکلہِ عقلہِ یی فِکرِ تران زِ اَسہِ غریٖبن ہُنٛد برونٛہہ پکُن چھُنہٕ یِمن أمیٖرن راس یِوان۔ اَدٕ یِہوٚے وجہ چھُ زِ یِم چھِ اَسہِ ستاوان۔ اہنہٕ گوٚبرا، وۄنۍ سونٛچ تہٕ ژٕ اَتھ مُتعلِق جلدی پہن۔ خۄدا رٔچھِن۔ موجی، ژٕ کیٛاہ چھَکھ بامبران؟ اَسہِ ہے چھِ ہٮ۪متَس کٲم ہیٚنۍ تہٕ پَزرَس ساتھ دیُن۔ اگر أسۍ وٕنکٮ۪ن ژھۄپہٕ کٔرِتھ روٗدۍ نا، دُشمَن ژھٕنہِ اَسہِ اَڑٕ ژوٚٹ کٔرِتھ۔ اَسہِ چھُ ہمیشہٕ پانہٕ ؤنۍ اَتھٕ واس کَرُن تہٕ برٛونٛہہ پَکُن۔ تہٕ اللہ تعالیٰ کَرِ أسۍ اِنشاء اللہ ضروٗر کامیاب۔ رُخسانہ جی، تُہۍ کِتھ پٲٹھۍ یور؟ بس، یِتھَے پٲٹھۍ ٲسٕس نظرا دِوان یَپٲرۍ۔ یہِ نظر ٲس دِوان کہِ پگاہ کم کُلۍ چھِ ژَٹٕنۍ تہٕ یہِ لٔکٕر کوٚت چھِ واتناوٕنۍ، تی ٲسِو وٕچھان۔ کیٛاہ؟ کُلۍ چھِ ژَٹٕنۍ، لٔکٕر کوٚت چھِ واتناوٕنۍ؟ تُہۍ کیٛاہ چھِو وَنان؟ مےٚ زَن توٚر نہٕ فِکرِ۔ آ، مےٚ چھِ پَے، تُہُنٛد کاروبار چھُ یِہوٚے، لٔکٕر ژَٹٕنۍ۔ لٔکٕر ژَٹٕنۍ؟ مےٚ چھُ باسان، تۄہہِ چھو غلط فہمی۔ او، گوٚو مےٚ چھِ غلط فہمی۔ بِلکُل۔ یہِ پرٛژھزاو پننِس مٲلِس، یہِ سُہ کیٛاہ چھُ کران؟ اَتھ جنگلس منٛز تھوٚو نا تٔمۍ کُنہِ جایہِ تہِ جایہِ اکھ تہِ کُل؟ مےٚ چھِ پتہ تُہۍ کیٛاہ چھِو وَنُن یژھان، مگر بہٕ چھَس پُلیٖس ڈِپارٹمنٹَس منٛز کٲم کران۔ بہٕ چھَس پانہٕ یَتھ جنگلَس رٲچھ کران۔ مگر تۄہہِ پَزیو نا پَنُن مول سَمجھاوُن۔ تُہۍ کون تٔمِس سَمجھاوان؟ بس، بس یی ہیوٚک نہٕ مےٚ کٔرِتھ۔ مگر وۄنۍ کَرَن بہٕ پَنُن ڈیڈی جلد سے جلد گِرفتار۔ بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ؤنۍتھٕے کینٛہہ۔ بہٕ چھَس واریاہ شرمندٕ۔ اچھا، دِیِو مےٚ اِجازت، نیرا بہٕ تیٚلہِ؟ رُخسانہ جی، مےٚ گژھِ معٲفی دِنۍ، بہٕ اوسُس تۄہہِ غلط سمجھان۔ نہ، نہ، تۄہہِ چھُو نہٕ کٕہٕنۍ تہِ قصوٗر۔ قصوٗر چھُ صرف تہٕ صرف میٲنِس ڈیڈیَس۔ اچھا، دِیِو مےٚ اِجازت۔ ماسٹر جی، ماسٹر جی، ماسٹر جی، ماسٹر جی، ماسٹر جی۔ ماسٹر جی! ماسٹر جی! ماسٹر جی! کیٛاہ سا سُلہٕ صٲب، کیٛاہ دربارا اوس ماسٹر جی یَس سۭتۍ سپدان؟ بہٕ تہِ بوزٕ ہا، مےٚ تہِ بوزناو۔ گۄڈٕ کَتہِ وَنَکھ؟ ژےٚ آسٮ۪تھ نا خبر کیٛاہ کیٛاہ تَتہِ کھیوٚمُت۔ ژےٚ کَتہِ روزی یاد؟ ژےٚ چھُسے بہٕ وَنان، ژٕ وَن مےٚ جل جل، ماسٹر جی کَتہِ تھوٚوتَن؟ ژٕ وَن مےٚ جل جل۔ سُلہٕ صٲب، ژےٚ کَتہِ تھوٚوتَن میون موہنیوٗ، یُس ژےٚ حوالاتَس منٛز غٲب کوٚرمُت؟ سُہ کوٚرتھَن ژےٚ قتل، تہٕ ژٕ چھُکھا مےٚ وَنان؟ قتل؟ قٲتِل ژھارنہٕ خٲطرٕ گژھِ وق آسُن۔ ژےٚ پَزی نہٕ یِتھ کٔنۍ پنٕنۍ وردی استعمال کٔرِتھ قٲتِل ژھارُن۔ بکواس کر بنٛد، ژےٚ چھُسے بہٕ وَنان، مےٚ سۭتۍ مہٕ کر کھینچل گی، اَمیُک سزا میلہِ ژےٚ بڑٕ وُلٹہٕ۔ سُلہٕ صٲب، یُس ژٕ وردی ہُنٛد ناجٲیز استعمال چھُکھ کران، قانوٗنس چھُ سٲرٕے پتہ۔ وردی چھنہٕ چٲنۍ، یہِ چھِ قانوٗنٕچ۔ تہٕ بہٕ چھُس قانوٗنُک محافظ۔ یُس تہِ قانوٗنس سۭتۍ کھِلواڑ کرِ، تٔمِس یی تَمیُک سزا پوٗرٕ پٲٹھۍ دِنہٕ۔ آ، تھوٚو یاد۔ یاد تھٲیزِ سُلا، یہِ وردی کھولناو۔ ماسٹر۔ ماسٹر جی! دوٚپمَے موجی، یہِ کیس تہِ چھے کھولمُت سٲنِس سُلہٕ لالَس پٮ۪ٹھ۔ اہنُو گوٚبرا، خبرا چھا، یِمن نا چھُنہٕ أچھن منٛز اکھ رژھ تہِ لحاظ روزان۔ جوشہِ وِزِ ہوش روزان۔ یہِ سورُے حبس چھُ کران یہِ کٔبِل زٲلدار، تہٕ توے چھُ سُہ پرٛٮ۪تھ کُنہِ معاملس منٛز برٛونٛہہ برٛونٛہہ پکان۔ نذیٖر لالا، مےٚ چھُ باسان، اتھ مُتعلق کرو کتھ۔ وٕچھو، سونٛچو کرو کیٛاہ۔ نہ موجی، نہ، سونٛچُن نہ چھُنہٕ کِہیٖنۍ۔ کیٛاہ گوٚو؟ مےٚ ترٛٲیِو یَلہٕ۔ بہٕ تارٕ فِکرِ أمِس کٔبِل زٲلدارس۔ أمۍ چھِ کٔرمٕتۍ کۭتیٛاہ ہراسِتھ۔ آز کرن بہٕ یہِ اَدٕ سیوٚد۔ ترٛٲیِو مےٚ یَلہٕ۔ أمِس تارٕ بہٕ فِکرِ زِ أمِس کٔمِس سۭتۍ گٔے کٲم۔